مےٚ پوٚر سورُے قرآنِ مجیٖد پانے۔ زٲری ژور چھُنہٕ مےٚ قرآنِ مجیٖد کٲنٛسہِ اُستادَس نِش پوٚرمُت، مگر قرآن شریٖف چھُ مےٚ پوٚرمُت تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ زَن اَکھ قاری پَرِ، اَکھ ہیٚچھن وول پَرِ، تِتھ پٲٹھۍ پوٚر مےٚ آز تام قرآن مجیٖد۔ بِلکُل۔ پَتہٕ اوس محمد امیٖن صٲبِ اندرابی یور یِوان، سُہ اوس یَتھ گامَس پیٖر، بِلکُل۔ سون تہِ اوس یِوان۔ تٔمۍ یہِ ہسا یہِ دوٚپ مےٚ، ہے گوٚبرا، وَلہٕ بہٕ وَنَے ژےٚ کَنَس تَل کَتھ، یہِ لَلناو۔ بِلکُل۔ سۄ کیٛاہ کَتھ چھِ؟ سُہ چھُ راز اَکھ، راز اَکھ۔ پَتہٕ یہِ ہسا یہِ ووتُس بہٕ، سُہ راز تھوٚو مےٚ سیٖنَس منٛز۔ پَتہٕ یہِ ہسا یہِ ووتُس بہٕ، یُس زَن یہِ ووٚن مےٚ تٔمِس دٔلیٖل، سید قاسم شاہ بخاری علیہ۔